واریاہ موٹی انسان آسن مگر تمن آسہ مچھ پراس برابر وزن، وزن چھ ایمانس، وزن چھ اسلامس، وزن چھ علم شرعیہس، وزن چھ علم قرآنس، تہ ثارو ربن نیرن نیرن ون بانگ ہن وات تہ ثارو ربن یہ پانس تان قصبہ بیجبارس من کتہ جوان، دچھن پورس من کتہ جوان، زبل پورس من کتہ جوان، سنگم تام کتہ جوان، زرپورس من کتہ جوان، خاسٹنگس من کتہ جوان، کتہ جوان کالنی من کتہ جوان، دنیا من کتہ کوڑی چھ، دنیا اندر کتہ ریسورسز تہ اللہ تعالیٰ ہن عطا کرمت، بائک گاڑ فارچونر مرسیڈیز ہیتھ گھن آتھوار دہ کرکٹ میچ گند خاطر کل پہ یس زن کرکٹ یونیفارم تک کیا کرنا پریس بوٹ چھلنا کٹ الگ الگ ان بہن تروہن ژدہن پلیئرن کٹ وہن ساسن پہ پنچہن ساسن یہ جوانس اویلیبل یونیفارم اٹھ ساس پہ دہ ساس روپیے یہ جوانس اویلیبل جوان پن مال خرچا کرکٹ کٹ ہین خاطر آتوار دہ اہتمام آسان خوشک سالی تی گئی ٹورنامنٹ چالو کہین تی دقت چھن میچ گندنس اندر مگر آتوار خاطر تی بیانس اندر پن ذات پیش کریں علم شریعہ ہیچن خاطر ای سعادت بدور بازو نیست، ای سعادت بدور بازو نیست، تان بخشن خدائی بخشندہ زندگی کچھ اور شئی ہے، علم ہے کچھ اور شئی، زندگی سوزے جگر ہے، علم ہے سوزے دماغ، جس علم کی تاثیر سے ہوتی ہے زن نازن، جس علم کی تاثیر سے ہوتی ہے زن نازن، کہتے ہیں ارباب نظر اسی علم کو موت، گر تمہیں خواہی مسلمان زیستن، گر تمہیں خواہی مسلمان زیستن، نیست ممکن جز بقرآن زیستن۔ مجلس اندر چھ نظم اللہ صدر تحصیل جمعیت اہل حدیث ضلع اسلام آباد و تحصیل بجبہارہ بنفس نفیس تشریف فرما، نظم تبلیغ، نظم تعلیمات تحصیل بجبہارہ، اساتذہ کرام، الطبیان للعلوم الشرعیہ، طلبۃ طالبات، بزرگ شخصیات، گوڑ کرو سری اللہ تعالی سند حمد و ثنا بیان، یمہ زندگی اندر بے اک مرتب سموک کور فراہم کہ اس تت مجلس مز یس باقی مجالسو نش ممتاز تو منفرد، مجلس اندن آدابن ہند علم یم شخصیتن بخش سگو محمد رسول اللہ صلی اللہ علیہ وسلم تہندس ذات اقدس و اطہرس پہ اسن بے انتہا بیش بہا درود و رحمت درود و عظمت، سانی خاطر چھو انتہائی مسرتک شادمانی تو خوشی ہند موقع، یم حیثیت کہ اس تمن صاحبن سی تشریف فرما یمن ویلکم کورمت پنہ زمانے مقدس منز محمد رسول اللہ صلی اللہ علیہ وسلم، یلی طالب علم سیون در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، پیغمبر کریم صلی اللہ علیہ وسلم یتن خوشبختن نوجوانن انتہائی حوصلہ افزائی بخشن، مسند احمد کے حوالے تو سلسلہ تو صحیحہ کے حوالے چھو
ییلہِ صفان بن اسال رضی اللہ تعالیٰ عنہ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فرمانا آتیت رسول اللہ صلی اللہ علیہ وسلم وهو متقع فی المسجد. یِتھ پٲٹھۍ اَسہِ یِم بُزرگ چھِ وٕنکیٚنَس عذر آسنہٕ کِس صوٗرتَس اَندر ڈوٚکھ دِتھ، فرمان بہٕ تہِ آس مسجد شریٖفَس اَندر، وهو متقع فی المسجد، تِم ٲسۍ ڈوٚکھ دِتھ مسجد منٛز، کم محمد رسول اللہ صلی اللہ علیہ وسلم. فقلت له یا رسول اللہ صلی اللہ علیہ وسلم انی جئت اطلب العلم، بہٕ چھُس آمُت علم حٲصِل کرنہٕ خٲطرٕ. انی جئت اطلب العلم، بہٕ چھُس آمُت علم حٲصِل کرنہٕ خٲطرٕ. فقال مرحبا بطالب العلم، یورٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو مرحبا بطالب العلم. اگر تُہۍ پنٕنیو اُساتِدٕ کِرامو منٛز یَتھ منٛز میٲنۍ تہِ چھِ ییٚتہِ اُستاد تشریٖف فرما، مےٚ تہِ یُس دروٗس اللغہ العربیہ چھِ پٔرمٕژ، سۄ چھِ مےٚ پٔرمٕژ یِمنٕے صاحِبَن نِش، یِم میٲنۍ اُستاد مُدَمِّر رشیٖد المدنی حفظہ اللہ. تہٕ تۄہہِ گژھِ ذہنَس منٛز آسُن یہِ سِلسِلہٕ چھُ ضِلعے اِسلام آبادَس منٛز تَتے پٮ۪ٹھ شروٗع گوٚمُت. یُس وٕنکیٚس تُہۍ بہار چھُو وٕچھان ڈِفرَنٛٹ مقاماتَن پٮ۪ٹھ، ڈِفرَنٛٹ اِنسٹِٹیوٗشَن ہُنٛد مُختٔلِف اِدارٕ یِم وٕنکیٚنَس صبایی، مسایی، ویٖکلی، ہمہ وقت، ہمہ جات تۄہہِ نظرِ چھِ گژھان ڈِسٹرک اننت ناگَس اَندر، یَتھ عظیٖم ضِلعس منٛز یہِ سِلسِلہٕ چھُ شروٗع گوٚمُت جامع اہل حدیث کھنبل پٮ۪ٹھ. کَتہِ پٮ۪ٹھ ناو ؤنِو؟ جامع اہل حدیث کھنبل کہِ ترٛیمہِ سٹوری پٮ۪ٹھ. دۄن سٹورین اندر آو نہٕ گۄڈنٮ۪تھ اَسہِ یہِ موقعہٕ فراہم کرنہٕ کیٚنٛہہ، پَتہٕ ٲس ترٛیِم سٹوری، یَتھ سٹوری منٛز تَمہِ ساتہٕ اوس مسجِدِ ہُنٛد را میٹیٖریل آسان، اور اَسہِ کٔر سُے ترٛیِم سٹوری اَمہِ پَتہٕ اَتھ کیپیبٕل کہِ أسۍ گٔے تَتہِ زانو یہِ تلمُز تہ کَرَن. گۄڈٕ ٲسۍ أسۍ محدوٗد کیٚنٛہہ سٹوٗڈَنٛٹ، اور تَتھ اوس تَمہِ ساتہٕ ناو دعوت المعلمین، دعوت المعلمین. یہِ سِلسِلہٕ چھُ تَتے پٮ۪ٹھ شروٗع گوٚمُت تہٕ آز چھِ الحمدللہ اطرافُک اکنافن منٛز مختلف اِنسٹِچوٗٹ تِم یِم زَن پَنٕنۍ مِثال چھِ پانے، پٔرِو الحمدللہ. مگر یاد گژھِ تھاوُن من سن سُنتن حسن، یہِ چھُ صحیح حدیثن منٛز، ییٚمۍ تہِ کُنہِ رٕتہِ چیٖزٕچ بُنیاد ترٛٲو ییٚمِچ اَصٕل موٗجوٗد آسہِ شریعتس منٛز، یِتھ کٔنۍ غلط فہمی اَمہِ حدیٖث مُبارکہٕ تل تُہۍ نِیو یا کانٛہہ تہِ طالبہِ علم نِیو، کہِ بہٕ ہسا چھُس تیٚلہِ کُنہِ رٕتہِ چیٖزٕچ بُنیاد ترٛاوان یُس لُکن ہٕنٛزن نظرن تل رُت آسہِ. مگر یاد گژھِ تھاوُن نہ فما لم یکن یوم اذن دینا لا یکون الیوم دینا، یہِ چھِ تَمہِ رٕتہِ چیٖزٕچ بُنیاد ییٚمِچ اَصٕل موٗجوٗد آسہِ کَتہِ؟ شریعتس منٛز، دیٖنَس منٛز. پانہٕ ہٮ۪کو نہٕ أسۍ دیٖن بَنٲیِتھ، کیازِ فہمُنا مُقیدٌ بِفہمِ سَلفِ صالح، سٲنۍ فہم چھِ آمٕتۍ مُقید کرنہٕ سَلفُ صالحِنن ہٕنٛدِس فہمَس برونٛہہ کَنہِ. پانہٕ ہٮ۪کو نہٕ أسۍ اَمہِ چیٖزٕچ بُنیاد ترٲیِتھ کیٚنٛہہ. فاروق اعظمن کرنٲو ماہِ رمضانس اندر تراوی اگین باجماعت شروٗع، مگر یۄس امِچ علت تہٕ سبب ٲس، ییٚمہِ کِنۍ ترٛین موقعن پٮ۪ٹھ، ترٛین رٲژن منٛز پٔر محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ پٔر نہٕ تِمو کنٹِنیو یہِ کیٚنٛہہ. تُہۍ چھِو طالبہِ علم، اوے کوٚر مےٚ یہِ مسلہٕ بیان. عام انسانس نِش ہٮ۪کو نہٕ یہِ مسلہٕ بیان کٔرِتھ، تٔمِس یی ہا سمجھ یا نہ یی ہا سمجھ، چوٗنٛکہِ تُہۍ چھُو طلاب یا تُہۍ چھُو طلبا،
یا طالبات تۄہہِ یی مسلہٕ اصل پٲٹھۍ سمجھ. رسول اللہ صلی اللہ علیہ وسلم کٔژن رٲژن پٔر؟ ترٛٮ۪ن رٲژن. ییٚلہِ زن اتھ پٮ۪ٹھ اعتراض تہِ چھُ کرنہٕ یِوان تِمو پٔر ترٛٮ۪ن رٲژن, تُہۍ کیازِ چھُو پران کنٹِنیو؟ امِچ اصل دِژ رسول اللہ صلی اللہ علیہ وسلم کہِ اِشارٕ کوٚرُکھ یہِ ہیٚکِو تُہۍ جماعت ادا, یہِ ہیٚکِو تُہۍ جماعت ادا. مےٚ کیازِ پرنہٕ؟ امہِ موٗجوٗب کہِ اَسہِ چھُ خوف میانہِ کنٹِنیو کرنہٕ سۭتۍ گٔژھ نہٕ یہِ اُمتس پٮ۪ٹھ کیاہ گژھٕنۍ فرض. ییٚلہِ وۄنۍ فاروق عظمن وٕچھ لوٗکھ أرۍ أکِس سۭتۍ أرۍ بیٚیِس سۭتۍ أرۍ بیٚیِس سۭتۍ, اَتہِ وٕچھُن نہٕ اجتِمٲعیت قٲیِم کینٛہہ, أرۍ وٕچھِن یپٲرۍ, أرۍ وٕچھِن یپٲرۍ, أرۍ وٕچھِن یپٲرۍ, دوٚپُن کیاہ بہتر گژھِ ہے یِم کرہوکھ أکسٕے قاریے قۄرانس پتہٕ کَنۍ جمع, أکسٕے قاریے قۄرانس پتہٕ کَنۍ, أکسٕے حافظِ قۄرانس پتہٕ کَنۍ جمع. تٔتھۍ ووٚن تِمو نِعمل بدعت حاضر, یعنی یۄس کٲم اُمتن ٲس مٔشرٲومٕژ, اَتٮ۪س چھُ بِدت بمانے یۄس کٲم اُمتن ٲس مٔشرٲومٕژ, سۄ کٲم کٔر اصل آسنہٕ کِس صوٗرتس منٛز بیٚیہِ شروٗع. اصل کَتہِ اوس؟ رسول اللہ صلی اللہ علیہ وسلم. اصل کَتہِ اوس؟ رسول اللہ صلی اللہ علیہ وسلم نِش. وۄنۍ چھِ یہِ اُمتن مٔشرٲومٕژ, وۄنۍ کٔر یہِ پنٕنِس اصلس پٮ۪ٹھ بیٚیہِ شروٗع. کٔمۍ؟ فاروق عظمن رضی اللہ تعالیٰ عنہ. اوے ووٚنُکھ یہِ چھُ بہتریٖن شروٗعات, یہِ چھِ بہتریٖن شروٗعات. وۄنۍ ییٚلہِ کُنہِ چیٖزٕچ بُنیاد یی ترٛاونہٕ, جامعہ اہلِ حدیثس منٛز چھُ وٕنکیٚنس چلان اطبیان لعلوم الشرعیہ, یتھ مسجد شریفس یِمو بُنیاد چھِ ترٛٲومٕژ, أسۍ چھِ آز تہِ تِمن افرادن ہٕنٛدۍ یِم قصبے بیجبارِ ہٕکۍ سٮ۪ٹھاہ با عزت تہٕ با وقار تہٕ با اخلاق مسلمان, یِہنٛدِس وقارس سلام, یِہنٛدِس کِردارس سلام, یِہنٛزِ بُردبٲری سلام, یِہنٛزِ حلیٖمی سلام, یِہنٛدِس تجرُبس سلام, یِہنٛدِس وِجنری آسنس سلام. یِمو تمہِ ساتہٕ یتھ مسجد شریفس ییٚمہِ ساتہٕ دروازٕ اوس بنٛد, ییٚلہِ اَسہِ کٔر یِتھٕے پٲٹھۍ یِتھ پٲٹھۍ فاروق عظمن سٲری پٔرِو رضی اللہ تعالیٰ, یہِ مسجد ٲس بنٛد, یہِ ٲس کٔرمٕژ ییٚمہِ ٹاونہٕ کیو غیوٗر مسلمانو, خصوٗصی طور ییٚتہِ کیو دُکان چلاون والیو نمازِ خٲطرٕ تعمیٖر. پتہٕ ییٚلہِ اللہ تعالیٰ ہن یٲری کٔر یپٲرۍ, یپٲرۍ بنیو عظیٖم الشان جامع, لوٗکھ گٔے نماز پرنہِ تتہِ, یہِ مسجد ٲس بنٛد. أسۍ گٔے ییٚتہِ کٮ۪ن با ادب تہٕ با اخلاق مسلمانن, یِمو الحمدللہ تمہِ ساتہٕ سٮ۪ٹھاہ زیادٕ قدر تھٲو سٲنِس وننس تہٕ قدر تھٲینکھ ذاتہِ پاکہِ حضرتہِ اللہ جل شانہ. اسہِ کٔر بیٚیہِ یہِ نمازِ خٲطرٕ شروٗع, بیٚیہِ لٲج اسہِ ییٚتہِ نماز پرٕنۍ, تہٕ پتہٕ کٔر اللہ تعالیٰ ہن, مُشتاق صٲب ٲسۍ تمہِ ساتہٕ الحمدللہ, درزی صٲب ٲسۍ تمہِ ساتہٕ, شیخ صٲب ٲسۍ تمہِ ساتہٕ, تمہِ ساتہٕ ٲسۍ وکیٖل صٲب ٲسۍ تمہِ ساتہٕ, تمہِ ساتہٕ ٲسۍ باقٕے باقٕے سب الحمدللہ. کینٛہہ چھِ وٕنکیٚنس بیمار تہِ یِمن منٛز, اللہ تعالیٰ کٔرِن تِمن شِفایہِ کاملہ, شِفایہِ عاجلہ عطا, تہٕ کینٛہہ گُزرے تہِ اللہ تعالیٰ کٔرِن تِہنٛز قبر پرنور, لحد کٔرنکھ پرنور. یِمو یتھ اندر تعاونو علی البر و تقواہس منٛز سُہ کِردار ہو یُس تھکُن لایق اوس. وٕنکیٚنس چھُ ییٚتہِ الحمدللہ ہفتہٕ وار کلاس چلان, یتھ منٛز الحمدللہ سٲنۍ بچہِ چھِ مستفید گژھان کِتابہٕ سُنت چہِ روشنی سۭتۍ. یِمو ییٚمِچ بُنیاد چھِ ترٲومٕژ, یِمو یہِ مسجد بیٚیہِ آباد کٔر, یِمو یہِ عظیٖم شان تعمیٖر یتھ حیتس تہٕ یتھ کیفیتس منٛز پیش کوٚر. کینٛہہ لُکھ چھِ آسان گرِ بِہتٕے تمہِ اجرٕکۍ حقدار, یاد تھٲیزیو کتھ. رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانے مبارکس منٛز ٲسۍ کینٛہہ لوٗکھ یِم رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ سۭتۍ ٲسۍ لڑان بڑان, یِم رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ ٲسۍ اسلٲمی خدمات انجام دِوان, مگر رسول اللہ صلی اللہ علیہ وسلم فرمو تِمن, کینٛہہ لوٗکھ چھِ تُہنٛدِ
غیر موجودگی منز آسن باوجود تہندس اجرس برابر شریک تم سوری مسلمان چھ برابر شریک یمو مسلمانو یت مسجد شریف اندر یہ عظیم تعمیر یت صورت اندر پیش کرنس منز پہل کر یہ بنیاد چھ تراؤن آمد الحمدللہ کھنبل پیٹ ون چھو تو آز مستفید گچھن الحمدللہ رب العالمین مگر تو کت پٹ گچھو مستفید کت پٹ گچھو یہ تو تو خیال آسی یہ علم چھو دن دہن حاصل گچھن ترین دہن حاصل گچھن یہ علم حاصل کرنے چھ وقت چھ سہل تا آسان نا اگر چھ قرآن او نازل کرن نصیحت خاطر سہل جو تو یاد وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِّرٍ بتحقیق کر اس قرآن نازل نصیحت خاطر آسان مگر چھاکا یس یمی قرآن نش نصیحت حاصل پتہ قرآن ونن پانے افلا یتدبرون القرآن ام علی قلوب اقفالها ونچنی عام کتاب اش خاص کتاب ات کتاب من چھ گوت دین کوتا گوت فرماون چھ گر تمہیں خواہی مسلمان زیست اگر چھ شوق چھ بگوسس بانن پکت مسلمان بگوسس بانن پز مسلمان بگوسس بانن عملی مسلمان بگوسس بانن قابل رشک مسلمان بگوسس بانن قابل وقار مسلمان تیل کو چھگا سن گر تمہیں خواہی مسلمان زیستن نیست ممکن جز با قرآن زیستن یہ چھن ممکن ہے یو تام نس قرآن مجید ست رشت جوڑک سبانک پک مسلمان سبانک پد مسلمان سبانک قابل رشک مسلمان مگر یہ قرآن کت پور چھ پڑھو سترہن جلدن اندر چھ مجموعۃ الفتاوی یا مجموع الفتاوی علامہ ابن تیمیہ سنس یو شخصیت تاریخ من چھ اکوئی گزریومت یم پن زندگی اندر پانچ ہتھ کھوت زیادہ کتاب چھ لیچمت کچا پانچ ہتھ کھوت کمی شیخ الاسلام علامہ ابن تیمیہ وہ وور اس ام سات تم گڈنک درس دیو کچ وور وہ وور تت من اس درسس من بہت قاضی القضا بیز بہت تمام شہرک بڑ علماء گڈنک درس چھ دتمت شیخ الاسلام علامہ ابن تیمیان وہ وور اسی گڈنکس درسس من چھ پڑھمت تم بسم اللہ الرحمن الرحیم یل تم بسم اللہ الرحمن الرحیم ایک نقاط کر بیان قاضی القضات رود دنگ تمام علماء رود دنگ مگر چھو پتہ یہ علم کت پوٹ اس یمو سانو اسلافو حاصل کرمت یہی چھ لکھن سورہ بقرہ پڑ نون ورین عبداللہ ابن عمران سری پڑی رضی اللہ عنہما کچن ورین کم پڑ عبداللہ ابن عمران رضی اللہ عنہما کچن ورین نون ورین یمس ونن چھ بکی بن مخلد کیا پڑن مخلد دشوے پروناؤنسیشن چھامس بکی بن مخلد یوس اندلس پیٹ چھ آبود کت پیٹ اندلس پیٹ چھ آمد بغداد امسات اوس علموک قل یون مانن بغداد اور چھو پتہ کوتا میل چھم کڑی بیت اکونزہ شت میل پائدن کوتا اکونزہ شت میل کم بکی بین مخلدن تاریخ چھ لکھن دون یا ترین دہن چھو کنٹینیوسلی پیدل پکمت واتمت چھو بغداد بغداد اس مزوس ام سات بادشاہ واسق باللہ یم پابندی اس لگامت ام سات کس محدثس امام احمد ابن حنبل سری پڑیو رحمت اللہ
یہ آیاو 51 میل ژٔٹِتھ دۄن ؤرین لگاتار سفر کٔرِتھ. دۄن ؤرین چھِ کنٹِنیو پٔکمٕتۍ, دۄن یا ترٛین ؤرین, دۄن یا ترٛین, زٕ دۄہ نہٕ کینٛہہ, دۄن یا ترٛین ؤرین چھِ کنٹِنیو پٔکمٕتۍ. کۄم بکیبی مخلد کوٚت وٲتمٕتۍ؟ بغداد. بغدادٕچ حالت ٲس نہٕ أمِس معلوم کینٛہہ. ییٚلہِ یہِ اور ووت اتہِ ژاو یہِ بغداد چہِ جامع مسجد منٛز. اتہِ اوس حلقے درس یِتھ پٲٹھۍ تُہۍ چھُو بِہِتھ. أمۍ وُچھ شیخہ پرناوان, أمۍ تہِ کوٚر زانو یادب تاہ. أمِس باسیو یِہوے گوٚو اِمام احمد بن حنبل سٲری پٔرِو رحمت اللہ. مگر یہِ اوس یحیٰ بن معین. کُس اوس یحیٰ بن معین؟ رحمت اللہ علیہ. درس کرنہٕ پتہٕ ٲس سوالن ہٕنٛز مجلس, أمۍ تہِ لٲگۍ سوال کرٕنۍ. مگر أمِس چھِ کیوٗریازٹی, یہِ چھُ زیادٕ زیادٕ سوال کران. ہمو وُچھ یہِ چھُ اجنبی, کیازِ تیٚلہِ کرِ ہا نہٕ یہِ اَمہِ اندازٕ سوال. أمِس چھنہٕ شاید ییٚمہِ حلقے درسٕکۍ آداب معلوٗم. مِن عین انت, ژٕ کَتہِ پٮ۪ٹھ چھُکھ؟ بہٕ چھُس اندلس پٮ۪ٹھ, یَتھ آز چھِ وَنان سپین. کیاہ چھُس وَنان؟ سپین. مےٚ چھُ مُلاقات کرُن امام احمد بن حنبلس سۭتۍ. تُہی چھِو احمد بن حنبل رحمت اللہ علیہ؟ نہ, انا یحیٰ ابن معین. بہٕ گوس یحیٰ بن معین رحمت اللہ علیہ. دوٚپنکھ مےٚ چھُ کرُن مُلاقات کٔمِس سۭتۍ؟ امام احمد بن حنبلس سۭتۍ. تِم ٲسۍ گرفتار کرنہٕ آمٕتۍ, حالٕے ٲسۍ تِم یلہٕ ترٛاونہٕ آمٕتۍ, مگر تِم ٲسۍ ہاوُس ایرسٹ. تِمن سۭتۍ اوس نہٕ مُلاقات کٲنٛسہِ. تۄہہِ چھِ مےٚ ڈایریکشن دِنۍ, تۄہہِ چھِ مےٚ وتھاوٕنۍ, بہٕ کِتھ پٲٹھۍ واتہٕ یہِ چھُ مےٚ تام. تۄہہِ چھُ مےٚ صرف اِشارٕ کرُن کپٲرۍ چھُ گژھُن. تۄہہِ چھُ مےٚ صرف اتھ سِلسِلس اندر تھوڑا گایڈنس کرٕنۍ. وٲتۍ یِم. السلام علیکم ورحمۃ اللہ, اِجازت چھُما؟ امام احمد بن حنبل گوٚو حٲران. بہٕ چھُس ہاوُس ایرسٹ, مےٚ سۭتۍ چھُنہٕ کٲنٛسہِ کلام کرنُک اِجازت, میلنُک اِجازت. یہِ کِتھ پٲٹھۍ؟ اما یہِ کُس یُس وٕنکیٚس میٲنِس دروازس پٮ۪ٹھ کھڑا؟ ییٚلہِ یہِ درواز گوٚو مٕژراوان امام احمد بن حنبل, سٲری پٔرِو رحمت اللہ. ژٕ کَتہِ پٮ۪ٹھ؟ بہٕ چھُس فلٲنۍ جایہِ پٮ۪ٹھ. اَڑٮ۪ن رِوایتن منٛز چھُ آمُت, أمۍ دوٚپ مےٚ ژٕ چھُکھ افریقہ پٮ۪ٹھ. اَمہِ ساتہٕ اوس بغدادس منٛز ساروی کھۄتہٕ دوٗر ایریا یِوان. اَمہِ ساتہٕ اوس باسان یِمن افریقہ چھُ. دوٚپمَس بہٕ چھُس افریقہ تہِ گیا, تَتھ چھِ وَنان اندلس. بہٕ چھُس آمُت ژےٚ نِش حدیث پرنہٕ خٲطرٕ. کیاہ پرنہٕ خٲطرٕ؟ مےٚ چھُنہٕ موقعے, بہٕ پرناو. دوٚپمَس مگر بہٕ چھُس شوق تھاوان. یہِ نہ امام شافعی, زکاوُن حرسُن واجتحادُن وبلغتُن وارشاد استادٍ وطول زمان. کٔژ چیٖز گژھن آسٕنۍ؟ شےٚ چیٖز. کٔژ چیٖز؟ گۄڈنٮ۪تھ زکاوُن, یہِ گژھِ آسُن سٮ۪ٹھاہ چالاک, یہِ گژھِ آسُن سٮ۪ٹھاہ فتیٖن, یہِ گژھِ آسُن سٮ۪ٹھاہ ذہیٖن, یہِ گژھِ آسُن سٮ۪ٹھاہ وِٹی, یُس علم پَرِ یہِ گژھِ آسُن سٮ۪ٹھاہ. تٔمِس مےٚ نِش چھِ ترکیٖب, بہٕ دِمہٕ ترکیٖب. یہِ کُس چھُ دِوان ترکیٖب؟ سٹوٗڈنٛٹ. کٔمِس دِوان؟ وۄستادس. دوٚپنس مےٚ نَے اِجازتٕے پرناونَس, مےٚ نَے اِجازتٕے مُلاقات کرنَس, بہٕ کِتھ پٲٹھۍ پرناوَس؟ دوٚپنس بہٕ دِمہٕ تجویٖد, بہٕ چھُس چالاک, مےٚ دیُت ذہن پروردگارن, بہٕ بَنے بِخٲرۍ, بہٕ بَنے بیٚچھوُن, بہٕ بَنے کَٹورٕ اَتھس کیٚتھ تُلن وول. اللہ اکبر. کیاہ تُل اَتھس کیٚتھ؟ باسے چٲنِس دروازس پٮ۪ٹھ تہِ یِوان, باسے دِوان آواز, دِیو سا کینٛہہ سا فقیٖرس فی سبیل اللہ. ژٕ ٲسۍ نہٕ توٚبلہٕ مٹھ کڑان, ژٕ ٲسۍ نہٕ رۄپیہِ دہ کڑان, ژٕ ٲسۍ نہٕ دیٖنارو دِرہم کڑان,
سوزِ دِوان مےٚ لیٚکھِتھ قال رسول اللہ صلی اللہ علیہ سوزِ میٲنِس بیٚچھن بانس منٛز ترٛاوان حدیث رسول صلی اللہ علیہ. چھو پتہ کۭتیاہ حدیث پٔرِن بیٚچھن بیٚچھن؟ 300 احادیث. کۭتیاہ؟ 300. امہِ پتہٕ گُزریو واسِق بِللہ، امہِ پتہٕ آو مُتوکِل اللہ بیاکھ بادشاہ. أمِس اوس امام احمد ابن حنبلس سۭتۍ محبت، أمۍ تُج پابندی تھوٚد، أمۍ کٔر أمۍ سُنٛد درس عام. امہِ پتہٕ گوٚو بکی بن مخلد آزادانہٕ طور أمِس صاحِبس نِش، زانوے تلہٕ مُستح کرن، آز چھِ أمِس ونان فقی امام شیخ الاسلام. کٔمِس چھِ ونان شیخ الاسلام؟ بکی بن مخلد الامام الحافظ الفقی المحدث. کٔمِس ونان؟ بکی بن مخلد. رۄب چھُ ژےٚ تہٕ مےٚ تہِ وَنان، اگر ژےٚ چھُے پننہِ زندگی منٛز وقار حٲصِل کرُن، پلو، کرکُلی، گٲڑۍ، مکان، دُکان، دینار، درہم، کچھ معنی نہیں رکھتا ہے، کچھ وزن نہیں رکھتا ہے، اگر ژےٚ چھُے مقام ضروٗرت، تیٚلہِ کَتہِ سُہ جوڑکھ رِشتہٕ؟ یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات. تھوٚد وۄتھنہٕ خٲطرٕ چھِ زٕ نُسخہٕ، سٹینڈ گژھنہٕ خٲطرٕ چھِ زٕ نُسخہٕ. گۄڈٕنیتھ جُڑ جی ایمانس سۭتۍ رِشتہٕ، پنُن ایمان کٔرزِ مضبوٗط تہٕ مستحکم، ایمانس سۭتۍ سۭتۍ کٔرزِ علوٗمِ شرعیہ حٲصِل. ییٚلہِ علوٗمِ شرعیہ حٲصِل کرکھ، تیٚلہِ چھُے وعدٕ کران پروردگار یرفع اللہ الذین رفع یرفع رفع. سُہ کیاہ گوٚو؟ اوے چھِ ونان أسۍ رفع الیدین، اتھٕ تھوٚد تُلٕنۍ، اتھٕ کھڑا کرٕنۍ، رفع الیدین. اگر ژٕ چھُکھ یژھان مےٚ گوٚژھ تھوٚد تُلُن پروردگار، پتھر چھِنا پیٚمٕتۍ، پتھر چھا پیٚمٕتۍ؟ اگر یژھُن چھُکھ مےٚ گوٚژھ تھوٚد تُلُن، تیٚلہِ چھُ جوڑُن رِشتہٕ علمِ شرعیہ سۭتۍ. یِمو علمِ شرعیہ سۭتۍ رِشتہٕ جوٗڑ، تِم کۭتیاہ بُلنٛد بنے، تِمن کوٗتاہ مقام، تِمن کوٗتاہ وقار. پُہل جبرہ چھن وول، ناو چھُس عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ. تاریخ چھِ لیکھان 500 صحاب سب چھِ گُزریمٕتۍ یِمن ناو اوس عبداللہ. کۭتیاہ چھِ گُزریمٕتۍ یِمن ناو اوس عبداللہ؟ یِمن منٛز چھِ 5 مشہوٗر، 5ن منٛز تہِ چھُ گۄڈنِکِس سیٖریلس پٮ۪ٹھ، یاد تھٲیِو، گۄڈنِکِس سیٖریلس پٮ۪ٹھ فرمووُکھ خُذِ الْقُرْآنَ مِنْ أَرْبَعٍ، یہِ قرآن رٔٹِو ژورن نِش، کٔژن نِش؟ گۄڈنیُک فرموکھ مِن ابن مسعودٍ، گۄڈنیُک چھُ یِمو قرآن رَٹن والٮ۪ن منٛز، یُس تُہۍ قرآن رٔٹِو یہِ کٕمن نِش رٔٹِو؟ ژورن نِش. گۄڈنیُک کُس چھُ تَتھ منٛز؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، ییٚمۍ قرآن روٚٹ کٔمِس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلم نِش. کۭتیاہ؟ دَپان پانے 70 سوٗرٕ رٔٹِو. کۭتیاہ رٔٹِو؟ 70 سوٗرہ. بہٕ چھُس وۄنۍ بُجرس کُن، مےٚ چھا 70 سوٗرن ترجم تہٕ تفسیٖر پوٚرمُت؟ پوٚرمُت چھُما؟ زندگی منٛز چھُما پوٚرمُت؟ اصل زندگی منٛز چھُما پوٚرمُت یِم زٕ سوٗرٕ سایہِ کَرن قیامتس منٛز، یِم زٕ سوٗرٕ محشر چہِ گرمی نِش بچٲیِن، یِم زٕ سوٗرٕ روشنی دِین، نوٗر دِین؟ تِمن چھِ وَنان سورت البقرہ، بیٚیہِ سورہ آل عمران. اتھ مُتعلق چھُ آمُت یِم آسن پَنٕنٮ۪ن پَرن والٮ۪ن تہٕ عمل کرن والٮ۪ن سایہِ کٔرِتھ، کر حظ؟ قیامس دۄہ، ییٚمہِ دۄہ نہٕ رۄب سٕنٛز سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ. فرموکھ اقرأ، پٔرِو سورہ یتھ کٔژ آیت چھُ؟ 33 آیت. یتھ 30 آیات چھُ؟ یُس سورہ
یاد تھو کھ یہ قرآن دنیا یس سابل یم باقی عمل تم ثانے چے جنتس پان روزن اتھی تم اچن نا چے سوچ جنتس من سوچ سوچ کی یاد تھوئی مگر قرآن چے سامل یس قبر من تے چے سوچ یس جنتس من تے چے سوچ باقی یس تے عمل چے پڑھو قرآن حدیث گھرے سار باقی چھ کہین عمل یس ٹی قبر من سوچ وسی یس ٹی جنتس من سوچ اچھی اکوی عمل چھ قرآن یوت یس ٹی قبر من تہ روزی سوچ یس ٹی جنتس من تہ روزی سوچ جنتس من یہ جنتیس ون ایک کورا ون پڑ ٹھ یہ قرآن اس پٹ دنیا من پڑھان یوت سہ جنتس من قرآن پڑھ تیوت کری ٹھے بلند مقام عطا ذات پاک حضرت اللہ ام پڑھ قرآن کمس نش پڑھ رسول اللہ صلی اللہ علیہ وسلم نش کتہ سور پڑھ ستت سور پتہ کتہ مقام دس ربن یاد تھو پت کتہ مقام دس ربن محمد رسول اللہ صلی اللہ علیہ وسلم فرماون اگر چی زنگ کنی اس کمزور کھرو کنی اس کمزور زنگ کنی اس کمزور کھرو کنی اس کمزور ام سنزن زنگن کن تو کھرن کن وشن پترو اسنانا صحابی کبار رضوان اللہ تعالی علیہم اجمعینو کیا تروق یلنا رسول اللہ صلی اللہ علیہ وسلم منہج السنہ کے حوال شیخ الاسلام علامہ ابن تیمیہ کرن بیان یسوس کام رسول اللہ صلی اللہ علیہ وسلم یا دو بیس مسواق والی ام کل بیٹ یا بے کان کام یہ خود کام کرنے ام سو تہبند ہور پاہم زنگن کن کھرن کن پہ نظرہ یم وشک نحیف زویل کمدور یمو ترو اسنہ فرموخ مما تدہکون تو یہ کیا دشو اسن فرموخ ام سندین یمن کھرن کن دنگن کن وشن پتا اسن یم کتہ حضویل یا رسول اللہ صلی اللہ علیہ وسلم مگر فرموخ لرجل عبداللہ اسکل فی المیدان یوم القیامت من احد یل ابن کمدور کھرن وادنی کر ام سن خرت پنڈلی لگن میدان محشرس من کوہی عہد کھت وزن دار کوہی عہد کھت اگر یسن چھ بن وزن دار اس پنا شکھاون سیکو تج چھ نا گیون صبح تو شام تم سی بڑی وزن اس پنا جم گسن مسل پاور جم گس مسل پاور ات پنا صبح ٹھول کھیون ام موجوب تاکہ فیٹی بن بہ لکن گھ ہابت مے کن وشن ست مچر فلا نقیم لهم یوم القیامت وزنا واریہ موٹی انسان آسن مگر تمن آس مچ پراس برابر وزن وزن چھ ایمان وزن چھ اسلام وزن چھ علم شرعیہ وزن چھ علم قرآن تہ ثار و ربن نیرن نیرن ون بہ بانگ ہتن وات تاریو ربن یہ پانس تام قصبے بجبارس من کتہ جوان دچھن پورس من کتہ جوان زبل پورس من کتہ جوان سنگم تام کتہ جوان زرپورس من کتہ جوان خاص چنگس من کتہ جوان کتہ جوان کالنی من کتہ جوان دنیا من کتہ کوڑی دنیا اندر کتہ رسورسز تہ اللہ تعالیٰ عطا کرمت بائک گاڑ فارچونر مرسڈیز ہتھ گھن آتوار دہ کرکٹ میچ گند خطر کل پہ یس زن کرکٹ یونیفارم تک کیا کرنا پریس بوٹ چھلنا کٹ الگ الگ ان بہن تروہن ودہن پلیئرن کٹ وہن ساسن پہ پنچہن ساسن یہ جوانس اویلیبل یونیفارم اٹھ ساس پہ دہ ساس روپی یہ جوانس اویلیبل جوان پنن مال خرچاون کرکٹ کٹ ہن خاطر آتوار دہ امس اہتمام آسن خوشک سالی تہ گئی ٹورنامنٹ چالو کہین تہ دقت چھن میچ گندنس اندر مگر آتوار خاطر
بیانس اندر پنن ذات پیش کرن علم شریعہ ہیشن خاطر این سعادت بدور بازو نیست این سعادت بدور بازو نیست تانہ بخشد خدائی بخشندہ اش خطرناک دشمن کیا چھو کس شیطان ان قلوب بنی آدم کلها بین اصبعین من اصابع الرحمن قلب واحد یصرفه حیث یشاء ایک ساتوار ایک بے ساتوار کری دشمن سے ونچے چھے خود بباری آز گچھو اس تکر کر گننے آز گچھ بت ماس نش آز گچھ بت مامس نش آز گچھ بت پف نش آز گچھ بت یارس نش آز گچھ بت دوستس نش کیازی ان پن چیل ترمت یاد تھو دن کر نالمت شام یل پن یہ تخت سنبھالن شیطان سارن رپورٹ ہن پن چیلن دپان ونو دہس کیا کرو اخ دپان مے چانو شراب بیاکھ دپان مے گندو زار بیاکھ دپان مے کرنو بد اخلاقی بیاکھ دپان مے کرنو بد کرداری بیاکھ دپان مے تل دون ہمساین فتنہ بیاکھ دپان اخا اس نوشہر پٹھ یوان اخا اس کنلون پٹھ یوان اخا اس خاص ٹینک پٹھ یوان اخا اس آرام گنڈ پٹھ یوان اخا اس سنگم پٹھ یوان نیو کالنی پٹھ یوان زبل پر پٹھ یوان اخا اس حسن پر پٹھ یوان اخا اس اوروین پٹھ یوان اخا اس ویری پٹھ یوان اخا اس گڑ سر پہ اخا اس اورن حال پہ اخا اس پدل پر پہ اخا اس بی کن علاقہ پہ قتل ٹینک پہ واگہما پہ مگر آج تر میں تمس ذہنس اندر مے دس آج گو کرکٹ بہتر آج گو ماسی ہند گھن بہتر امس نال مت رٹن شیطان دپان ات بڑ کام کرم اخیا بڑ کارنام انجام دیتمت بی اک جوان علم قرآن تو علم حدیث تو علم دین پڑھنے نش پتھ روٹمت گبرو موقع کور ربن فراہم شیطانس دزو ڈفیٹ شیطان کرزو کن صورتس اندر کامیاب بلکہ کرزو پن پان کنٹینیوسلی پیش یہ مے چیز ون تر بیان تمن من تمن من وطول الزمان یا وطول الزمن دشوی لفظ آمت وطول الزمان ات لگن واریا وقت تو گئی ون یت مز بحث نش کرزو پرہیز فتوا نش کرزو پرہیز اکس اخ حکم کفر دن نش کرزو پرہیز اکس اخ مشرک ون نش کرزو پرہیز بلکہ کرزو بر ڈیپت حاصل یوتہ یوتہ تو علمس مز گہرائی گژھو زو منٹ تم بہ تمہ پتہ پڑھو پتہ بانگ انشاء اللہ العزیز وہ منٹ کم ٹور پڑو بانگ تو دون ٹور پڑو اس نماز یاد تھوزو علم چھترین مچھن پٹھ کتن مچھن پٹھ یل گڈنچ مٹھ چھ حاصل گژھن یہ سارنی حکم کفر دیوان تو کرزو نہ تہ کی یہ سارنی دیوان فتوا ہت غلط یت غلط یت غلط تو کرزو نہ تہ کی یل دویم مٹھ چھ حاصل گژھن پتہ چھمس باسن کی تھام چھ بی یہ تھوڑا پرہیز کرن یل یہ تریم مچھ من چھ داخل گژھن پتہ چھمس باسن سوری دنیا چھ میان خود زانن وول بچھس نہ کہین زانن تو کرزو پن پان برد بار پیش تو زیو حالا تو کرزو نا فیس بکس پہ کمنٹ نہ واٹس ایپس پہ کمنٹ نہ کرزو کنسندس وازس کمنٹ نہ کرزو کنسندس تبلیغس کمنٹ تو کرزو حالا ڈیپت حاصل تو کرزو اصول ہچنچ کوشش یل تو ہچو ام پت میل تو پانے اللہم ارن الحق حقا ورزقنا اتباعه وارن الباطل باطلا ورزقنا اجتنابه اے حق ہاون والے رب میں ہزی حق پت دزم حقس پت پت پکن توفیق اے باطل ہاون والے رب مے ہز باطل باطل کی صورتس مز پت دزم ابز نش پت روزن توفیق مبارک بدی مستحق سن صدر محترم نظم تبلیغ نظم تعلیمات نظم نشر و اشاعت ساری باڈی تو ساری اساتذہ کرام ساری طلبات طالبات ساری بزرگ یم یجبارک چاہے زرپارک چاہے یم ٹاونک قصبک ساری مسلمان مبارک بدی مستحق سمتھن پہ
چھِ اَسہِ پَنٕنۍ عزیٖز آمٕتۍ، یِم چھِ اَسہِ مُبارکبٲدی ہِنٛدۍ مُستحق، سٲری اطراف اکناف پٮ۪ٹھ یِنہٕ وٲلۍ طلبا تہٕ طالبات چھِ مُبارکبٲدی ہِنٛدۍ مُستحق. أسۍ تھاوو وۄمیدِ کوی، اکھ کٔرِو تُہۍ اِمام شافی سٕنٛز یَتھ نصیٖحت پٮ۪ٹھ عمل پیرا پیش کہِ تُہۍ ہسا کٔرِو اَتھ اَندر زکاوُن، حِرسُن، وجتِہادُن، بُلغتُن و اِرشاد اُستادٕن و طول زمنٕن، یِم شےٚ چیٖز کٔرِو تُہۍ پَنٕنہِ زِندگی منٛز اَپناونٕچ کوٗشِش تہٕ مُستقبِل چھُ سون روشن. أسۍ تھاوو اُمیدِ کوی کہِ أکِس دۄن ؤرۍین اَندر میلہِ اَسہِ سُہ پروڈکٹ یُس زَن پَتہٕ سیراب کَرِ باقٕے علاقن، دٔپِو اِنشاء اللہ، یُس زَن سٲنۍ پیاس بُجایہِ، یۄس علمی پیاس وٕنکیٚنَس چھِ اَسہِ اطرافو اکنافن منٛز نظرِ یِوان، سون روزِ تعاوُن ہمیشہٕ، وِزِ وِزِ آسہِ سون تہِ تۄہہِ وِزِ وِزِ پِندُ نسایا. اگر تُہۍ بوزنہٕ خٲطرٕ ٲسِو تَیار، منٛز منٛز آسوا یِوان کِنہٕ یِوان آسوا، یُس یُس وَنان یِیو سُہ تُلہِ اَتھ تھوٚد، تَلہٕ سا کُس کُس وَنان یِیو. چلو الحمدللہ الحمدللہ، منٛزٕ منٛزٕ آسو أسۍ تہِ تۄہہِ سۭتۍ مُلاقات کَران تاکہِ اَسہِ تہِ گژھِ شرف حٲصِل. اُحِبُّ الصَّالِحِینَ وَلَسْتُ مِنْہُمْ، اگر چھِ أسۍ پانہٕ چھِنہٕ عالِم تہٕ مگر عالِمَن سۭتۍ چھِ وۄتھان تہٕ بیٚہن، اُمید چھِ کہِ لَعَلَّ اللَّهَ أَن يُرْزُقَ أَن يَرْزُقَنِي مِنْہُمْ، اَسہِ چھُ اُمید کہِ اَسہِ تہِ تُلہِ عالِمَن سۭتۍ ذاتِ پاکہِ حضرتِ اللہ جَلَّ شانُہُ. بہٕ چھُس پَنٕنہِ طرفہٕ تۄہہِ تَمام گوٚبرَن تہٕ تَمام بٔچِیَن تہٕ تَمام اِنتِظامیہ کٮ۪ن افرادن تہٕ تمام اُساتِذہِ کِرامن مُبارکبٲدی پیش کران. اللہ تعالیٰ کٔرنو اَمیُک نعمل بدل، جزاے خیر دُنیا و آخرتس اندر نصیٖب، تہٕ بیٚیہِ کٔرنو مٲلِس ماجہِ ہِنٛدِ خٲطرٕ تۄہہِ سایہِ دار کُل یَتھ دُنیاہَس اَندر تہِ پیش تہٕ آخرتس اَندر تہِ پیش، تُہُنٛد یہِ فیض واتنٲیِن تُہنٛدٮ۪ن والدینن تہِ، یَتھ سٲرسٕے علاقس کٔرِن تُہنٛدِ اَمہِ علمہٕ سۭتۍ مُنور، مُزعین، مُشرف، مُستفیٖد، مُستفیٖز، اَسہِ دِیِن أمۍ تل فٲہدٕ تُلنُک توفیٖق. وآخر دعوانا أن الحمد للہ رب العالمین، والسلام علیکم ورحمۃ اللہ وبرکاتہ.